السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ دوستو، وۄمید چھِ کہِ تُہۍ سٲری یار ٲسِو بخیر و عافیت سان۔ خۄدا تھٲوِن مےٚ تہِ سلامت، بیٚیہِ سارنٕے دوستن سلامت۔ آز انشاءاللہ مستعان چھُ اکھ ویڈیو اکھ، یہِ چھُ مولانا عبدالرشید داودی صٲبُن۔ یہِ چھُ اکھ رٕژ میسیج دِوان اَسہِ۔ یِم چھِ اَتھ ویڈیوَس منٛز وَنان کہِ سُنی مُسلمان کُس چھُ تہٕ وہابی مُسلمان کُس چھُ۔ یعنی کہِ سُنی مُسلمان کُس گوٚو تہٕ وہابی مُسلمان کُس گوٚو۔ أزکِس یَتھ ویڈیوَس منٛز وٕچھو أسۍ یی کہِ مولانا عبدالرشید داودی صاحب کیٛاہ چھِ فرماوان۔ أسۍ بوزو یی، أسۍ وٕچھو یہِ ویڈیو، یِم کیٛاہ چھِ فرماوان۔ لیکن یِم چھِ اَتھ منٛز یُتُے فرماوان کہِ سُنی مُسلمان گوٚو اکھ اور وہابی مُسلمان گوٚو بیٛاکھ۔ اور یِم أسۍ وٕچھو یہِ ویڈیو، یِم کیٛاہ چھِ فرماوان۔ اور یِم چھِ فرماوان اَتھ منٛز سُنی مُسلمان، یہِ تہِ وٕچھو یہِ کُس گوٚو، اور وہابی مُسلمان، یہِ تہِ وٕچھو یہِ کُس گوٚو۔ تہٕ انشاءاللہ مستعان أسۍ وٕچھو یَتھ ویڈیوَس اندر۔ روٗد مۄکلیو، تٔمِس چھِ وَنان وہابی مُسلمان، اور یُس دَپہِ نبی چھُ زِندٕ بقید حیات، تٔمِس چھِ وَنان سُنی مُسلمان۔ یُس دَپہِ نبی ہیٚکہِ نہٕ مدد کٔرِتھٕے، تٔمِس چھِ وَنان وہابی مُسلمان۔ پتہٕ مُسلمان چھا نجس، سۄ گٔے بدل کتھ۔ بے شک۔ مگر ناو تہِ چھُ۔ بے شک۔ مےٚ ووٚن نا اَوَے، ییٚلہِ مُسلمانن منٛز پہچان آسہِ کرٕنۍ، وہ الگ بات ہے۔ مگر یُس دَپہِ نبی چھُ مدد کران، تٔمِس کیٛاہ وَنان؟ سُنی مُسلمان۔ مےٚ کُن چھِوا سٲری ہُشارٕے؟ یُس دَپہِ نبی کریم ہیٚکہِ نہٕ تشریف أنِتھ کینٛہہ، تٔمِس چھِ وَنان وہابی مُسلمان۔ یُس دَپہِ نبی کریم ہیٚکہِ بمثٲلی جسمِ مثٲلیت تشریف أنِتھ، أمِس کیٛاہ چھِ وَنان؟ سُنی مُسلمان۔ سُنی مُسلمان۔ مےٚ ووٚن، اگر بہٕ مثال واز لاگہٕ دِنۍ، وقت کی بہت ضرورت ہے، مگر کُنہِ اختلاف بغٲر ؤنِو وۄنۍ، مُسلمانن چھا وۄنۍ نظریٲتی اختلاف کِنہٕ کِہیٖنۍ نہٕ؟ جبریہ تہِ چھِ ییٚتھۍ منٛز، قدریہ تہِ چھِ ییٚتھۍ منٛز، دہریہ تہِ چھِ ییٚتھۍ منٛز، نشریہ تہِ چھِ ییٚتھۍ منٛز، قٲدیان تہِ۔ وۄنۍ وٕچھِو تُہۍ میانیو عزیٖزو، میانیو دوستو، یہِ ویڈیو پانے۔ وۄنۍ وٕچھِو تُہۍ کہِ عبدالرشید داودی صٲب یِم کیٛاہ چھِ فرماوان اَتھ منٛز۔ ژھوٚٹِس منٛز بوٗزِو تُہۍ یی، شارٹس منٛز بوٗزِو تُہۍ یی کہِ یُس حضور علیہ الصلوۃ والسلامن مانہِ کہِ تِم چھِ حیات، یعنی کہِ تِم چھِ حیات، تٔمِس چھِ وَنان سُنی مُسلمان۔ اور نعوذ باللہ یِم وَنان چھِ کہِ نبی صٲب چھُنہٕ وُنہِ تہِ زِندٕ کینٛہہ، تِم چھِنہٕ حیات کینٛہہ، تٔمِس چھِ وَنان وہابی مُسلمان۔ تی چھِ وَنان علامہ عبدالرشید داودی صاحب۔ تی چھِ یِم فرماوان کہِ یِم زَن وَنان چھِ نبی صٲب چھُ باحیات، تِم چھِ زِندٕ، ماشاء اللہ، تِم چھِ سُنی مُسلمان۔ اور یِم وَنان چھِ کہِ تِم چھِنہٕ حیات کینٛہہ، نعوذ باللہ، تِم چھِ دیوبندۍ مُسلمان، یعنی کہِ وہابی مُسلمان۔ ماشاء اللہ، أسۍ چھِ الحمدللہ سُنی مُسلمان۔ اگر ویڈیو خۄش لوٚگ، لایک ہنا اکھ کٔرۍتو۔ اَسہِ چھَنہٕ ضروٗرت نہ تُہٕنٛز یہِ لایک کینٛہہ، وۄنۍ ییٚمِس خۄش آسہِ سُہ کَرِ دِلی سان۔ تہٕ باقٕے چھُ، السلام علیکم ورحمۃ۔